اور امہ بدل خدیجہ رضی اللہ تعالیٰ عنہ یہ امہ سات دون خاندار ہز مونڈ سپدیم سن مول حضرت خدیجہ امہ برو خاندار روزمت اخس ابو حالہ ابن زرارہ التمیمی مکیو امیر انسانوں مز تو شریف انسانوں مز امی امانت دار تجارت کے لحاظ گزرن یون یہ ام سند خاندار رود مگر تم مز گزرو نبی پاکو چھ سا زاہ تہ پنہ ابتدائی زندگی اندر یعنی نوبت برو تہ زاہ تہ کانس پتلس سجدہ کورمت کانس پتلس پھشا دتمت پتہ دیا بتس پھشا اہند ناو قربان کورمت اہند قسم چمت یمن کھرن یم چیز اور یل تر وری نوبت بروٹ وی ستر وری عمر وار ام سات گو زیادہ دلس اندر پریشانی یم لحاظ پود کہ مہ سا کھرن یمن پتن کن دون وچو اور ون کعبہ شریفس وچن خاطر تم گاڑی ہدا کھسن چونکہ یہ لکڑ لکڑ پتل کعبہ شریفس اند دور یتیا تر کلو میٹر ڈسٹنس پہ اتھی تم پیت پیت کی مگر کعبہ شریف اس بوڑ مجسم بس ات کھت سہ دوری اتھ اور یہ آسان ڈیریکٹ وجن کعبہ شریفس پہ نمبر اخ نمبر ز صبح یم سات لوگ گئی اما اتھ جوانا اندر گئی آلریڈی بہت باقی بڑو کھوت بہو آم تمن ندری کر خاص راتس سہ حضرت محمد صلی اللہ علیہ وسلم یل ون لوکو وچن دبک ہادا امین ردینا ردینا و ہادا محمد دبک یہ روز امس گوبر سندس امس جوان سندس حوصلس پہ کیا یہ عام جوانہ کہ یہ محمد یہ امین یہ صادق یہ عادل یہ انصاف کرن وول بچہ مگر کعبہ شریفس اندر انسان اگر بے وضو تہ نا مثال دس یہ گھر بے وضو اندر اندر سی وٹس تہ وٹس گھس نی اصل پہ یل بدماش توڑ ژائے ژور توڑ ژائے بلکہ ون مراد کعبہ شریفس گئی ژور امہ سات خزانس سہلاب کیا آو کس تان ژور ژاؤ اس کعبس اندر کن خزان اس تم نیو ژور کعبہ شریف خزان خانہ شریف خانہ کعبہ ہدایا تم پہ دب آئے اربو دبک ہے یہ تھی ضروری تدور سن خانے کعبس تر سن سن چیز اور یہ نیمو ژور تر مز آس مورتی تہ تر مز آ سن سن تلوار تم ہدیہ آن مثال تمہیں پنہ وقت زمان کی لحاظ کر کعبہ شریفس اور کور ہمو فوزل دبک ہے اس ہسا کرو کعبہ شریف منہدم اور گڈن ہسا بناو اس نو کعبہ شریف ون تاکہ تعمیر کرو ٹھیک بیگن اس پہ چھتا وتا یت بند تو ژور ہے اندر گھس یقول اللہ تعالی و تبارک فی کتابہ لقد من الله على المؤمنين اذ بعث فيهم رسولا من انفسهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة وإن كانوا من قبل لفي ضلال مبين ساری تعریف و تمجید تسبیحات و تحلیلات اللہ وحدہ لا شریک سے خاطر اور صلوات سلام ٲسِن تمام انبیاء کرامن تو رسلن بالخصوص سید المرسلین محمد ابن عبد اللہ علیہ الصلاۃ والسلام پہ ساری چی زانن کہ سلسلہ چھ سیرت نبی او سیرت النبی صلی اللہ علیہ وسلم چلن سابق جمعہ اندر اس بوز کہ نبی رحمت صلی اللہ علیہ وسلم یم سات لکچار چی زندگی اندری تمن مراحل اندر پیو تمس یت اندر ماجہ ہند مرن زین بروہی پنس مول سند بحثت یتیم ون حضرت محمد صلی اللہ علیہ وسلم تم پت شوری وس اندر ماجہ ہند سائے تی وتھن دون ورین مزید بڈبب سندس کفالتس اندر عبد المطلب دوی وہر گزرو ست یم سات اٹھ وری اس محمد صلی اللہ علیہ وسلم سن عمر اور ام پتہ کفالتس اندر پن پتر ابو طالب یم انتہائی زیادہ محبت سان ہمدردی سان کفالت کر محمد ابن عبد اللہ صلی اللہ تعالی علیہ وآلہ وسلم چونکہ یم اس بچپنان زندگی اندر اور تاریخ چ رقم تراز کیچن تمن واقعات اہندس بچپنس اندر مکہ شریفس اندر رونما سپدے یت اندر اخوس حرب الفجار تی یعنی یم سات تروہ وری وس نبی علیہ الصلوۃ والسلامس
اتہِ لوگ قریشن تہٕ بیٚیہِ کینٛژن قبیٖلن پانہٕ ؤنۍ جنٛگ لڑٲے، اور یہِ لڑٲے لٔج تِمن رٮ۪تن اندر یِمن رٮ۪تن اندر جنٛگ کرنس ممٲنیت چھِ حرمت کٮ۪ن رٮ۪تن اندر، اور اوے آو تتھ وننہٕ حرب الفجار، یعنی اتھ اندر گٔے فجوٗریت، یعنی پامال گٔے اتھ اندر محرمٕچ حرمت والِچ رٮ۪تٕچ حرمت، اور یُس جنٛگ گوٚو قبیٖلن دۄن درمیان، اور نبی علیہ الصلوۃ والسلام تہِ اوس پنٕنٮ۪ن پِترٮ۪ن یہِ تاریٖخ چھِ لیکھان تیٖر دِوان تُلۍ تُلۍ تاکہِ بٕتھِ لگاین تِم یِم تمہِ ساتہٕ قبٲیلی اتھ جنٛگس اندر اِختیار ٲسۍ پانہٕ ؤنۍ لڑٲے ژور، تہٕ علا کُلہِ حال اما سنا کٔژتان کالٕے گوٚو یمنُک زُبیدی خاندانُک شخصا اکھ آو مکت المکرماہس اندر پنٕنۍ سامان کٕننہٕ خٲطرٕ، تاریخ چھِ لیکھان أمۍ سُنٛدُے سامان ہیوٚت عاص ابن وائل السہمی، یُس مکُک روزن وول اوس، مکیو خاندان والیو اندر اوس وائل العاص ابن الوائل السہمی ناوٕکۍ شخصن، اور امہِ پتہٕ چھُ أمِس زُبیدی یمنٕکِس خاندانس پھیرِ وٲلِس کالہٕ صُبحن تہٕ صُبحن کالہٕ شیش تھاوان گٔے وۄنۍ دِمے کٲلکٮ۪تھ پونٛسہٕ، سُہ یِوان کٲلکٮ۪تھ دَپان نَتہٕ حظ مےٚ گرٕ چھُ واپس ترُن بے مُسافِر چھُس، اور أمۍ ہیوٚت أمِس سۭتۍ گُٹالُک انداز اِختیار کرُن، اور ییٚلہِ أمِس پھیرِ وٲلِس مال کٕنن وٲلِس یمنہٕ پٮ۪ٹھٕ زُبیدی خاندان کِس أمِس شخصس باسیٚو عاص ابن الوائل چھُ مےٚ سۭتۍ یژھان دۄکھٕ بٲجی کرٕنۍ، یہِ چھُ یژھان مےٚ پونٛسہٕ کھیٚنۍ، اور امہِ پتہٕ کھوٚت یہِ جبلہِ ابی قبیسس پٮ۪ٹھ، جبلہِ ابی قبیس امہِ برونٛہہ تہِ چھُ واریاہ لٹہِ وننہٕ آمُت خانہ کعبس بالکُل لڑِ یُس اکھ بوٚڑ پہاڑ اکھ چھُ جبلہِ ابی قبیس، اور امی پہاڑُک لۄکُٹ مۄکُٹ ٹھوٚنٛگ اکھ دامنہٕ اکھ چھُ یتھ وننہٕ چھُ یِوان صفا، اور أتھۍ اپوزِٹ چھُ بیاکھ اکھ پہاڑ یتھ وننہٕ چھُ یِوان جبلہِ قیقعان، تمی پہاڑُک اکھ کوٗن اکھ اکھ دامنہٕ اکھ چھُ یتھ وننہٕ چھُ یِوان مروا، یِتھ پٲٹھۍ صحیح بین الصفا والمروا، اور یہِ چھُ گژھان أتھۍ جبلہِ قیقعان کِس أتھۍ صفا ٹیٚنگہِ پٮ۪ٹھٕ، یہِ نہٕ جبلہِ ابی قبیس کِس صفا ٹیٚنگہِ پٮ۪ٹھٕ جبلہِ قیقعان کِس اتھ ٹیٚنگِس ٹھیٚنگِس وٹ ایور تہِ کیاہ ؤنۍ تو اوس پہاڑی دامنہٕ یتھ مروا چھُ ونان، بہرحال أتھۍ درمیان چھُ وٕنکیٚنس تہِ صحیح چلان، اور یہِ صفا امہِ پہاڑُک ییٚمیُک یہِ دامن چھُ یہِ صفا امہِ جبلہِ ابی قبیس یتھ ونان چھِ أتھۍ شخصس پٮ۪ٹھ کھوٚت، أتھۍ پہاڑس پٮ۪ٹھ کھوٚت یہِ شخص، اور امہِ پتہٕ لوگُن عربہٕ کہِ طور طٔریٖقہٕ حِسابہٕ اتہِ کرٛیکھ ناد کرُن یا صباحا یا صباحا، یعنی لوٗکن ہُنٛد ذہن کوٚرُن متوجہ پانس کُن، اور امہِ پتہٕ اوس زُبیر ابن عبد المطلب، یعنی نبی محمد صلی اللہ علیہ وسلم سُنٛد چیچہِ بابا اکھ پِتٕر اکھ، ییٚمِس متعلق ایمانُک صراحت چھنہٕ لبنہٕ یِوان، کیٛازِ مشہوٗر یِم پِتٕر نبی علیہ الصلوۃ والسلامس ٲسۍ تِمن اندر چھِ زٕے مشہوٗر یِمو ایمان اوٚن، اکھ حمزہ ابن عبد المطلب بیٚیہِ عباس ابن عبد المطلب رضی اللہ عنہما، یِموٕے دۄیو چیچہِ بابو چھُ ایمان اوٚنمُت با نبی کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تِمو نبوتُک اعلان کوٚر، اور یُس یہِ زُبیر ابن عبد المطلب تہِ اوس پِتٕر اکھ، یِہے گوٚو ساروی کھۄتہٕ گۄڈٕنیٚتھ نزدیٖک أمِس زُبیدی خاندان کِس شخصس، کیاہ سا دٔلیٖل یژھان چھا، اور أمۍ لوگ امہِ پتہٕ ونُن دوٚپُن مکس منٛز ہسا چھُ ظُلم چلان، بہٕ ہسا آوُس مظلوٗم بناونہٕ، مےٚ ہسا چھُ فلٲنی عاص ابن الوائل السہمی سُہ ہسا چھُ میٲنۍ پونٛسہٕ کھیٚوان، تٔمۍ ہسا نیو مےٚ نِش بِدا مےٚ نِش سامان، اور وۄنۍ چھُ مےٚ سُہ کالہٕ صُبحن صُبحن کالہٕ کٔرِتھ دۄکھٕ بٲزی اندر یژھان مُبتلا کرُن، اور یِہوے چھُ سُہ وقت دَپان قُریشو تہٕ بیٚیہِ کینٛژو قبیٖل والیو یِمو بُلٲو مِٹِنٛگ مکے شریٖفس اندر، اور یۄس مِٹِنٛگ حلف الفضوٗل کہِ ناوٕ سۭتۍ مشہوٗر محروٗف چھِ، اور اتھ مُتعلق فرمو رسول کریٖم صلی اللہ علیہ وسلم پنٕنِس نبوت کِس زمانس اندر، ییٚمِچ رِوایت امام البانی رحمت اللہ علیہ تہِ صحیح چھِ قرار دِژمٕژ، فرموکھ لقد شہید تو ما عمومتی حلفا،
فرمو نبی علیہ الصلوۃ والسلام مےٚ ہسا چھُ پنٛنٮ۪ن جذبابن سۭتۍ سُہ اکھ عہد پیمانٕچ میٹنگ، سُہ اکھ حلف ناوُک سُہ اجتماع تہٕ میٹنگ ایٚٹینٛڈ کٔرمٕژ فی دارِ عبداللہ ابن جدعان، یُس عبداللہ ابن جدعان سٕنٛدِ گرِ آیہِ تمہِ ساتہٕ میٹنگ کرنہِ، اور یہِ اوس معمر شخص اکھ، استول شخص اکھ مکُک، دوٚپُکھ ہے أمۍ سٕنٛدی گرِ کرو یہِ، اور فرمو ما احبو ان لی بہ حمر النعم، فرمو مےٚ چھُنہٕ پسنٛد کہِ أکِس ہی میٹنگ اندر شِرکت کرنہٕ مدِ مُقابل کیاہ یِن مےٚ دِنۍ وۄزٕ نعمت، یعنی بٔریٖت وۄزٕلۍ اوٗنٹ، کہِ ہے تُہۍ ماز کٔرِو زن تہِ اتہِ شِرکت کِہینۍ، بہٕ محمد صلی اللہ علیہ وسلم وَنہٕ نہ مےٚ چھُنہٕ اوٗنٹ تہٕ مالہٕ جایداد ضوٚرتھ کینٛہہ، مگر یِژھی میٹنگ منٛز کرٕ بہٕ شِرکت، اور میٹنگ کیاہ ٲس، فرمو سۭتۍ تہِ وَلو دُعی تہٕ بیٚہ پھِل اسلامی لاجب تو، اگرے مےٚ وٕنکیٚنَس تہِ دیٖنی اسلامَس اندر بیسے تہِ مُسلمان، وٕنکیٚس تہِ اگرے قُریش کُفار مُشرِقیٖن یِژھ کانٛہہ میٹنگا کَرن، تمہِ پَتہٕ دِن مےٚ محمد صلی اللہ علیہ وسلمس دعوت ژٕ کیٛاز یَتھ میٹنگ اندر، بہٕ کَرٕ وٕنکیٚس تہِ سۄ میٹنگ ایٚٹینٛڈ میٹنگ قبوٗل، اور میٹنگ ہُنٛد ایٚجنڈا کیاہ اوس، ظٲلِمَس خِلاف تہٕ مظلوٗم سٕنٛدِس حقس اندر حظ کرو کَتھ، کیٛازِ یہِ زُبیدی یمنی شخص زُبیدی خانٛدانُک کیٛاہ حظ چھُ بِچور مظلوٗم آمُت بناونہٕ، اور ظُلم کرن وول مکُک چھا سُہ عربہٕ کہِ بدل کُنہِ جزیٖرُک ٲسۍتن، یُس تہِ حظ ظُلم کرن وول ظٲلِم بنہِ، سُہ خانٛدانہِ رٔیٖس منٛز ٲسۍتن، غریٖبو منٛز ٲسۍتن، أمیٖرو منٛز ٲسۍتن، اور مظلوٗم ییٚتیُک آسہِ تہٕ تَتیُک آسہِ، سُہ خانٛدانہِ یا سُہ طٔریٖقے حنیٖفیتَس پٮ۪ٹھ ٲسۍتن یُس مکتٮ۪ن لوٗکَن ہُنٛد اَمہِ ساتُک طور طٔریٖقہٕ اوس، سُہ نصرانیو منٛز ٲسِن، سُہ یہوٗدو منٛز ٲسِن، سُہ غٲر مُسلمانو منٛز ٲسِن، ییٚتٮ۪ن تہِ مظلوٗمَس مَدد یی کَرنہٕ اور ظٲلِمَس تٔمِس نِش ظُلم چھُڑاونہٕ یی، فرمو نبی علیہ الصلوۃ والسلامو وٕنکیٚس تہِ اگرے تِژھ کانٛہہ میٹنگا کُنہِ جایہِ گژھِ، بہٕ محمد صلی اللہ علیہ وسلم کٔر تَتھ میٹنگن تہِ شموٗلیت، یعنی وَننُک مُراد چھُ اَمہِ ساتہٕ، فرمو نبی علیہ الصلوۃ والسلامو ییٚمہِ ساتہٕ تِہنٛز عُمر ٲس 10 ؤری، اور یہِ اوس عزت تہٕ اکھ وقار اکھ محمد صلی اللہ علیہ سُنٛد 10 وُہُر چھُ آسان لۄکُٹ جوان اکھ وٲنٛسہِ اندر، اور اَتہِ ٲسۍ بٔڑۍ بٔڑۍ وٲنٛسہِ ہِنٛدۍ شخص یِمن اَتہِ یہِ فٲصلہٕ اوس کَرُن، یِمن اَتہِ یہِ ایٚجنڈا پاس اوس کَرُن، مگر محمد صلی اللہ علیہ وسلم سٕنٛز حیثیت ٲس بَچپَنَس اندر تہِ کہِ یہِ اوس نہٕ یِوان عام شُرا تصوُر کرنہٕ کِہینۍ، ہَتہٕ حظ اَتے میٹنگ منٛز بُزرگ باریش بٔڑۍ بٔڑۍ اِنسان بِہِتھ، مگر محمد صلی اللہ علیہ وسلم سُنٛد اوس 10 وُہُری 10 ؤری وٲنٛسہِ اندرے 10 وُہری تیُتھ اکھ اندازے اَدب، ییٚمہِ ساتہٕ لوٗکن تہِ اوس تَران فِکرِ یہِ چھُنہٕ عام بَچہ کینٛہہ، اکھ وقار، اکھ محبت، عزت، بُزرگی، یہِ اوس گۄڈے اللہ تعالیٰ ہن بَچپَنَس اندرٕے عطا کوٚرمُت رسول کریٖم صلی اللہ علیہ وسلم، تاریخ چھِ اگر اَتہِ اوس نہٕ کانٛہہ بیٚیہِ اَمہِ وٲنٛسہِ ہُنٛد بَچہ، اَتہِ ٲسۍ بُزرگ تہٕ معمر اِنسان، بَچو منٛز اوس اَتہِ صرف محمد صلی اللہ علیہ وسلم یُس پِترو پانَس سۭتۍ اوس نِمُت، اور کٲنٛسہِ ووٚن نہٕ اَتٮ۪تھ ییٚمِس بَچَس کیٛاہ ییٚتہِ کٲم، یہِ بَڑٮ۪ن ہٕنٛز میٖٹِنٛگ چھِ، یعنی اللہ تعالیٰ اوس گۄڈَے أمِس زِشرَن اَندَر سۭتۍ وۄتھنُک بیٚہنُک اَکھ انداز تھوٚمُت کہِ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ حظ چھُو ہیٚچھُن اَتہِ برٛونٛٹھ کُن کِتھ پٲٹھۍ چھُ مُسلمانَن اَندَر سُدھارُک میٖٹِنٛگ سونٛچنہِ، ظُلمَس خِلاف روزُن، مظلوٗم سٕنٛدِس حقَس اَندَر کَتھ کَرٕنۍ، سُہ مظلوٗم مُسلمان ٲسِن یا سُہ غٲر مُسلمان ٲسِن، مظلوٗم سُنٛد مَدد کَرُن چھُ اِسلامُک شعار، ظٲلِم پنٛنِس پانَس مُسلمان ناو ٲسِن دِوان یا بَدَل کانٛہہ ناو ٲسۍتَن دِوان، تٔمِس مَدد کَرُن چھُ اِسلام ہیٚچھناوان، یہِ نَسا چھُ اِسلام کیو شعارو منٛز، بٔلکہِ تَمہِ نِش چھُ پَتھ روزُن، اور وَننُک مُراد چھُ سُبحان اللہ العظیٖم، یہِ اوس نبی علیہ الصلوۃ والسلامَن ہُنٛد حلف الفضوٗلَس اَندَر، اَتھ عہد نامَس اَندَر گۄڈَے اللہ تعالیٰ سٕنٛدِ طرفہٕ تہِ بُزرگی تہٕ عزتُک اَکھ وقار، 10 ؤری وٲنٛس چھُ پنٛنِس نبوتَس اَندَر، فرمو ییٚمِچ رِوایت بُخاریَس اَندَر چھِ 2268 حدیٖث نمبر، ابوٗ ہُریرا چھُ کَران رِوایت رضی اللہ تعالیٰ عنہ عن النبی صلی اللہ علیہ وسلم قال ما بعث اللہ نبیا الا رعى الغنم، فرمون ابوٗ ہُریرا رضی اللہ عنہ کہِ فرمو رسول کریٖم صلی اللہ علیہ وسلم
چھنہ کان نبیا اللہ تعالیٰ ہن مبعوث کورمت مگر یم تیر آسن رچمت یم چاروائی آسن رچمت اور فقال اصحابو صحابو و نبی پاک صلی اللہ علیہ وسلم خاص کر مدینک صحاب اس تمن اس نبی پاک صلی اللہ علیہ وسلم بچپن لکچار وچمت کی فقال و انت دبن توی حل یا رسول اللہ مطلب توی تی چھوا تیر رچمت لکچارس اندر توی تی اسوا چاروائی رچن گپن رچن لکچارس اندر فقال نعم دبن آن سا میتی آسا چھ تیر رچمت لکچارس اندر کنتو ارعاها علا قراریق باز ارا علا قراریتا لأهل مكة مي آسا چھ تیر رچمت مکن لوکن ہی تنگا حس پیت یعنی یمی گروک تیور ہمی گروک تیور ہمی گر سنگ گپن ہمی گر گپن یہ یوز محمد صلی اللہ علیہ وسلم اردا وری کنو وری وہ وری اکو وری ات موش اندروز رچن مک کن پہاڑن پیٹ اجیاد کس پہاڑس پیٹ جبل ابی قبیس کس حدس اندر جبل قیقعان کس حدس اندر یم تحدید اس رعی الغنون ان خاطر آسن اجن چھ چرواہیت اختیار کرمز بیسیت رعی الغنم اختیار کرمت پن پان حضرت رسول کریم صلی اللہ علیہ وسلم نے تیر چھ نبی علیہ السلام رچ اور پرت ایک پیغمبرن چھ تیر رچ کیا جی اللہ تعالیٰ اس گڑے یمن ہچناون کہ پیغمبرو تہ ہسا چھو بالغ گسیت بوڑ گسیت پنن امت ذمہ داری رٹ ات پہ تیر رچن والس خیال چھ پیون بچپن تیرن متعلق تھاون کہ پرت کا تیر گوس گاس کھیون امس تیرس گوس نا رام ہون ظلم کرن امس گوس نا مارک نیون اور مے ہسا چھ شامنس تیر والن بروٹ کن اکاؤنٹبلٹی محاسبہ رہی گسن واجی اور مے نسا چھ شونگ تراوی کیا تیرن یہ گشت تہ گشی یم چیزن ہن ذمہ داری چھ اکس تیر رچن والس احساس اندر یمن دل اور دراصل اس مقصد اس اندر کہ نبی علیہ الصلوۃ والسلام الاز تو نبوت یو پگاہ دن تو یا چھو پنی امت رچن امت اس نظر گزر تھاوین پرت اکس شخص اس تان یم تونس حدود اس مزین تمن تائن دعوت تبلیغ واتناون تمن متعلق بڑا یعنی تمن یہ ظلم کرے تب ظلم اس خلاف تو مظلوم سے جس حق اس اندر چھو تائی کاف کریں یعنی اخ رسپانسیبلٹی اخ ذمہ داری ہون ہچناونک انداز تہ احساس اس تیرن پہ اللہ تعالیٰ ہن پریت اکس پیغمبرس تو بالخصوص رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم تہ تھومت اور تاریخ لکھن تیر رچنس سچ سچ اس پیغمبر کریم صلی اللہ علیہ وسلم تجارت تہ کر تیر ہیون مل زی تیر تی تیر امہ پتہ اس بیس صاحبس بیس علاقس مز کن گسن اور اخ روایت اخ چھ سنن ابی داودس اندر یمچ روایت ضعیف چھ اور اخ چھ باقی کی تو روایتوں سچ دڑر میلن کہ اصائب ابن ابی صائب ناوک شخصا خوف مکس اندر اس رسول کریم صلی اللہ علیہ وسلم اس شریک اس پارٹنر اس تجارتس اندر اور امس متعلق ابن ابو داود لکھن ابو داود لکھن پنس سننس اندر مطلب گڑے امی صحت چھ ضعفس اندر اور یم باقی اصحاب السیر روایت چھ تم لحاظ ترن فکر کی بے شک اس تجارتس اندر نو آسن تجارت کرن نبوت بروہ تیر رچنس علاوہ حضرت رسول کریم صلی اللہ علیہ وسلم اور روایت مز کیا آمت الصائب ابن ابی صائب المخزومی ناو کس شخص اخ جس مکوک روزن وول اس جاء یوم الفتح جاء یوم الفتح ام سات 8 ہجری اندر فتح مکہ سب مکہ شریف رسول کریم صلی اللہ علیہ وسلم سندس حکمس تل آو اسلام کس حکمس تل آو اور یہ شخص آو یہ الصائب ابن ابی صائب المخزومی فرحب به رسول کریم صلی اللہ علیہ وسلم کرمس خوش آمدید یعنی کھر پاٹ پرسیز خوش آمدید پرس کوئیس وقال مرحبا اور ونیس کیا اے ولز مرحبا خوش آمدید بی اخی و شریکی میانی بایا میانی پارٹنرا میانی شریکا میں سے تو سب کار کر اللہ چار سا یہ ابو وری ستو وری جب وہ سوسی بڑے روایت چیز صحت کے لحاظ ضعیف مگر باقی ترکو ہند ترکو سچ یہ قوت ات میلن کی تجارت اس کرن حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم اور یم سات
کنوو وور اکوو وور زتوو وور تروو تسوو ات اسناس اندر یم سات نبی رحمت صلی اللہ علیہ وسلم تجارت کے لحاظ زیادہ مشہور سپدیو کمی لحاظ امانت ترین لحاظ پزیور آسنے کی لحاظ یعنی وی پیٹ پنچ وری یس عمر پاک گزریمس نبی علیہ الصلوۃ والسلام یت اندر وین معاملات ہند اختیار پیو کر اس ژور پوزور شور بچہ آسن یہ آسن معاملات نش مستثنا یہ آسن کار کرن وول امس آسن لین دین باقین ست کہین مگر یم سات وہ پیٹ پنچ وری یا ام کو بون وس نبی رحمت صلی اللہ علیہ وسلم اور اوے واریا اہل عقل اہل فکر یہ حدیث مبارک کی مگر یہ اہل عقل بلکہ تابعین ہن کی قول تم یل کانس متعلق نا کن سات کی زانکاری حاصل یسن کر ہت مے اس فلانس متعلق تھوڑا معلومات کریں تم دن ہت معلومات گزو تمس نش کرنی یم یا امس ست سفر آس کورمت یا امس ست آسن لین دین معاملات کورمت امس ست آس ووتھمت بیوٹھمت یعنی تمسی گزو پرسن خاطر ہوتن مول وولا کھانا بسن ہوتن بیاک بسن دپان اہن بہ زان مز وچ مے نظر گھن مسجد اتن مسجد نیرن نیاز بسم اللہ کرت ٹھیک کیا چھ امس معاملات یہ رت رت یہ غلط یہ اہل فکر اہل عقل ہند اخ تجربہ بلکہ تابعین تیس اب زور دہ انسان گھس کس متعلق کھان فوصلہ کن تلی کرت یل امس ست سفر آس کورمت اتے نین سفرس اندر یہ کوتا صابر چھ یہ کوتا چھ سفر کن معاملات اندر سفر حق ادا کرن وول امس صبح پیشن دیگر شام پڑن امس سواری امس آئی گام وی علاقہ وی امس پیو ژونٹ باغوں مز سفر کرن کھزر باغوں مز سفر کرن اما کر ژور وتی وتی اما کر گٹالا وتی وتی بعض اوقات چھ ڈرائیور تراون دور یل تو دون تیرس جرگشس مز پکن آسان تیر کیوں تو کھارن تیر جوڑا اندر ووت رام بن ادھم پور تو پریس بسم اللہ اللہ اکبر کرت خش نہ وشی گز گتی معاملات اندر چھ انسان پختن انن کر یا یل ام سن سفر آس آمت کر امس سو اما یہ سا خیال کرن ایمانیات کن مسائل ہن اور بیئی اتھے پور چھ آمت لین دین چھ تچ امس ست کرن لین دینس اندر چھ یہ ادرمت پخت اگر چھ یہ پارٹنر چھ تم تھو پانس سوت یا امس چھ ژ ہیون کی امس چھ ژ کنن ژ ما چھ یہ ہنس کنس اندر ز نمبر سب سٹنڈارڈ چیز دون ناو چھ کرن سٹنڈارڈ ریش آسن چھ پنی جائی بالکل ٹھیک کوڑو یور یزار سنتی صاحب نماز وغیرہ الحمدللہ مگر انسانس چھ تقوا معاملات اندر کیا ہو اور یم سات معاملات اندر وہ اکو پنچ وری وشتان رسول کریم صلی اللہ علیہ وسلم کاروبار لوگن کرن تیر لوگن رچن اتھ دوران اس اندر اور ان پتہ گئی مشہوریت مکس اندر الصادق الامین الصادق الامین امس ایس من می من محمد الصادق یسا جی محمد پزیور محمد صلی اللہ علیہ وسلم محمد الامین یسا جی محمد یسا سا امانت دار چھو امس جیس گیسی نٹارت گھٹالا کنچ چیزن یہ کات ونی تیسی برابر شڑا آن تتھا سی نرگی کن یہ مکس اندر معاملات ہند لحاظ پخت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم اور اتی اس پہ سی موج بنے امت موج بنے خدیجہ بنت الخویلد رضی اللہ تعالی عنہ مستورات اخ مکچ بڑ مگر امیر مستورات اندر یمس پن تجارت اس چل مونی اس ام سند مال تجارت یت شام گسن یمن گسن مال آسن خدیجہ سن اور کنیا گسن امس ام سند افراد یمن یہ حوالہ اس پن مال کرن تم پت اس تجارت کرن تمن تہ اس پن نفع دون مزور دون محنتان دون اور یہ اس بڑ امیر و معروف حیثیت واجن ادب واجن عزت واجن مستورات مکہ شریف اس اندر گزرانے اور امس متعلق امی کر آفر نبی پاک صلی اللہ علیہ وسلم یا محمد اے محمد صلی اللہ علیہ وسلم ونس رسالت مزل تمہ سات گسنے ام سات پنچہ وری وس مینس تو تہندس ٹٹس پیغمبر محمد صلی اللہ علیہ وسلم یعنی جوان اس جوانی ہندس جوانی ہندس کور ایامن گروس ٹوٹ نبی علیہ الصلوۃ والسلام
اور امہ پت مے تہ حظ چھ مال مے تہ حظ چھ تجارت مے حظ چھ تہ متعلق خوری خور بوزمت بہس یژھان مے چھ سفر تجارت خاطر نیبر سوزن تل حظ میون تجارت ہیتھ گژھوا تہ تیل شہری شامس اندر یعنی اردن کن حظ چھ گژھن سفر کرنی دمشق کن وغیرہ وغیرہ یمن علاقن کن تہ گژھوا میون مال ہیتھ گو پان ون تعین ٹھیک حظ بہ ہم یوزا محنت آن یت پہ پان ون تعین آ گمت اور امہ پہ درو میسر ناو غلام اس خدیجہ سند یہ سوز امس سنس ہے یہ سا نعوذ باللہ موہنو کی یعنی محمد صوب سم ایز امہ سات تجارتی نفر ہے حضرت خدیجہ سند مال ہت گمت اور سو خدمت خاطر نظر گزر خاطر کس میسر ناو خدیجہ سند غلام رضی اللہ تعالیٰ عنہ اور یم سات تجارت پہ واپس آئے خدیجہ پرسن پنس امس غلامس ون سا خبرہ کت رود سفر دپن مے نام چھ سمجھی مے حال سفر کرمت واریاہن سی سفر کرمت مگر یہ حال پزی پہ امین تو پزی پہ صادق یس حس مے امس وتہ مزور تو خدمت اس کریں یہ حس پانے سر دس کی پورا بیس بانہ چھ چلن پلو مثال تریش انی ول بان پانے کی پوائے ٹھیک تھوکمت آس یعنی بعض امس نوکرزی کرنے خاطر تہ سوزمت آڈر اس کورمت مالکن حضرت خدیجہ کہ یہ سا میون نفر محمد صلی اللہ علیہ وسلم کر خدمت مگر امہ حس دے تیوت حرام یوت مے حرام وزا وچمت اور اس حس تجارت ام کن یہ حس تی تیت پہ تجارت مال کنن زن حس امس یہ ذات مال ات پہ بعض اوقات چھ گاؤں دپان ہت بہ گا جوم کنہ چون مال پہ ات ریٹ لگان پہ حس گئی دہ تر روپیے دپان ہے دسا پنچے تو مکلو نگ دس بہ گا گھر کن دستی واپس یہ حس تیت پہ نسا یہ دن تی تر دیت بہتر گو سی نس بہت پیارو تی وی نو خریدار تمس کن بہت تیل ثی ترہن مثالے یعنی تیت پہ اس محمد صوب صلی اللہ علیہ وسلم مال کن خدیجہ سن مال پن پہ کنن وول پنس مالس جائز پہ حلال پہ اصل پہ مطلب نفع چن زیادہ زین نبی پاک صلی اللہ علیہ وسلم بی سی مال خطر تتھے پہ محنت اندر محنت کرن تجارت اندر دپن یہ حس مے عجیب غریب انسان یہ نا لوگ مے عام انسان ہے خدیجہ یہ واریا عزت وول پزیور اور بیس برکت کتہ کر تجارت اللہ تعالیٰ ہن اور ام نی ام نئی پیٹس یتن اس ورو فضول خرچی یہ خرچہ امس گھن تہ حد کھوت چڑ چڑ حس بچور خرچہ کران اور ام پہ خدیجہ رضی اللہ تعالیٰ عنہ یہ امہ سات دون خاندار ہن مونڈ سپدم یہ سن مول حضرت خدیجہ ام برو خاندار رودمت اخس ابو حالہ ابن زرارہ التمیمی مکیو امیر انسانوں مز تو شریف انسانوں مز امی امانت دار تجارت کے لحاظ گزرن یہ ام سند خاندار رود مگر تمہ پہ گزرو تمہ پہ گزرو یہ شخص ام پہ سان ماج خدیجہ رضی اللہ تعالیٰ عنہ خاندر کورمت عائض ابن عبد اللہ المخزومی بیس اکس شخص سی اخلاق و لحاظ دنیاوی کردار لحاظ سٹھا رت انسان تصور کر مگر یہ پوچھ زیادہ کالس کہین یہ گو گزرت دون افراد نش سان ماج خدیجہ رضی اللہ عنہ امرو گڑ نکاح کورمت اور ام سات وانس ثتجی وری تقریباً اس معروف تو مشہور عند اصحاب السیر اور نبی رحمت صلی اللہ علیہ وسلم پنچہ وری وانس اندر جوانی ہندس جلالس اندر زرت گمت آمتس شام سفر پہ واپس نبی رحمت صلی اللہ علیہ وسلم خدیجہ گو دلس اندر دپن یت عزت وول گھس مے خاندار آس مگر یور جوان پنچہ وہر ہور ثتی ورش مستورات ام سوز پنہ طرف پروان ام سوز پنہ طرف نفر کہ بہ سا یسان تہ ست نکاح کر اور محمد صلی اللہ علیہ وسلم گئی پنس چچ بابس ابو طالبس دپن ات پہ خدیجہ دن خویلتن سوز بہ تن نکوک پیغام سہ دپان نکاح کرہو تہ ست اگر یہ تہ آس پن طرف قبول ابو طالبن تو دپن یہ بڑ بہترین مستورات اخلاق واجن کردار واجن شریف البتہ تقدیر اس خاندار گزرمت امرو یہ تقدیر مسئلہ آت پہ پنہ جائیں کشیر پہ پنوی کت کر تو بہرحال یہ سا عزت واجن شریف طبیعت شریف خاندان مستورات اور ام پت گو حضرت محمد صلی اللہ علیہ وسلم ام سند پترن نش یعنی خدیجہ سند پترن نش کی مول اس پان زند کہین اور خدیجہ ہند پترن پور نکاح امہ
تمہِ ساتہٕ طریق کہِ لِحاظ کِتھ پٲٹھۍ ٲسۍ تِم پَنُن نِکاح اِختیار کَران تَتھ سماجَس اَندَر مَکٮ۪ن حدوٗدَن اَندَر یِتھ پٲٹھۍ تِمَن اہلہِ مَکٮ۪ن لُکَن نِکاح کَرنُک خاندَر کَرنُک طریٖق اوس تَمی طریٖقہٕ کوٚر رسول کریٖم صلی اللہ تعالیٰ علیہ نِکاح اور الحمدللہ تَتھ منٛز چھِنہٕ ٲسمٕژ شِرکیات یِوان کَرنہٕ کِہیٖنۍ یعنی یُس ایٖجابو قبوٗل ٲسۍ کَران کہِ اورٕ اوس وۄنۍ پِتٕر بیٚیہِ سۭتۍ ؤلی حضرتِ خدیجہ رضی اللہ تعالیٰ عنہ ٲس اور یورٕ اوس رسول کریٖم صلی اللہ علیہ وسلم بذاتہِ خود موجوٗد اصالتَن اور گوٚو ایٖجابو قبوٗل اور اَمہِ پَتہٕ کوٚر نِکاح حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلم اور یِتھ پٲٹھۍ أسۍ سٲری چھِ زانان اَمہِ پَتہٕ چھُ تِجارتَس اَندَر ساتھ ساتھ آسان وۄنۍ چھُ رسول کریٖم صلی اللہ علیہ وسلم سٕنٛدِ گَرِ حضرت خدیجہ بَسان رضی اللہ تعالیٰ عنہا اور یِہوٚے چھِ سۄ سٲنۍ موج ییٚمِس گۄڈنٮ۪تھ زاو میٲنِس تہٕ تُہٕنٛدِس سردار سُنٛد بَچہِ حضرتِ القاسم رضی اللہ تعالیٰ عنہ قاسم ناوُک یعنی اَمہِ ساتہٕ اوس شَتوُہ یا سَتووُہ ؤری وٲنٛس رسول کریٖم صلی اللہ علیہ وسلمَس اور خدیجہ ٲس اَکتٲجی پٕلَس سَپدیمٕژ تقریٖباً یا اَکتٲجی ؤرشہِ اَندَر ٲس دٲخٕل ییٚمہِ ساتہٕ أمِس گۄڈنیُک نیٚچوٗ زاو نبی رحمت صلی اللہ علیہ وسلم سُنٛد ییٚمۍ سُنٛد ناو چھُ قاسم قاسم اور أتھۍ پٮ۪ٹھ اوس کُنیت نبی علیہ الصلوۃ والسلامَس ابوالقاسم ابوالقاسم وٕنہِ چھِ تُرٛواہ ؤری نبوت نٲزِل گژھنَس یا ژۄداہ ؤری نبوت نٲزِل گژھنَس نیٚچوٗ زاو قاسم ناوُس مگر زٕے ؤری ییٚمہِ ساتہٕ اوس أمِس قاسم صٲبَس ٲس یہِ گوٚو گُزرِتھ رضاعتٕکۍ دۄہ کٔرۍ أمۍ پوٗرٕ یا رضاعتَس وٕنہِ چھُ یہِ دۄدٕے چٮ۪وان زٕ ؤری تہِ گٔے نہٕ أمِس وٲنٛس اور حضرت عبداللہ حضرت قاسم رضی اللہ تعالیٰ عنہ یِہُنٛد وفات سَپُد اور یِہٕنٛز قبر چھِ موجوٗد وٕنکیٚنَس تہِ مزار المُعَلّٰی مزارِ مُعَلّٰی یُس مکہ شریٖفُک مشہوٗر معروٗف اکھ پرٛون قبرِستان چھُ ییٚتہِ میٲنۍ موج تہٕ سٲنۍ موج خدیجہ رضی اللہ تعالیٰ عنہا تہِ چھِ دَفن اور گۄڈنٮ۪تھ آو اَتہِ یِہوٚے پنٛنہِ ماجہِ برٛونٛہہ یہِ ہسا یہِ دَفن کَرنہٕ اور اَمہِ پَتہٕ زایہِ أمِس کوٗر اکھ زینب یہِ اوس دوٚیِم بَچہِ رسول کریٖم صلی اللہ علیہ وسلم گۄڈنٮ۪تھ زاو نیٚچوٗ قاسم اور تَمہِ پَتہٕ زایہِ بیٚیہِ ؤریہِ زینب اور مگر زینب زایہِ تہٕ حضرت قاسم صٲبَن دیُت وفات رۄب سٕنٛدِ یژنہٕ سۭتۍ مگر یہِ زینب چھِ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم پَتہٕ نبوتُک اعلان تہِ کوٚر بٔڑۍ بٔڑۍ یِم تہِ گٔے یِمن اوس خاندر أمِس زینبَس کوٚرُکھ یعنی سبحان اللہ یہِ اوس تَمہِ ساتہٕ تُرٛواہ ؤرشی ییٚمہِ ساتہٕ أمِس خاندر کوٚرُکھ یعنی وٕنہِ ٲس نبوت نٲزِل گژھنَے نبی پاک صلی اللہ علیہ وسلم وٕنہِ ٲسۍ ژَتجی ؤری یِہٕنٛز عُمرِ پاک بَننَے ییٚمہِ ساتہٕ ییٚمِس زینبَس خاندر تہِ اوس آمُت کَرنہٕ یعنی تُرٛواہ ؤری چھِ ٲس زینب بٔڑ کوٗر نبی پاک صلی اللہ علیہ وسلم سۄ ٲس مُتَزَوِّجہ باش خاندر شادی شُدہ سَپدیمٕژ تُرٛواہ ؤرشہِ وٲنٛسہِ اَندَر تہٕ بہرحال یہِ چھُ وٕنکیٚس چھُنہٕ یہِ واقعہ بیان کَرُن کیٚنٛہہ تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلمن نبوتُک اعلان کوٚر یِمو اوٚن ایٖمان أمۍ گوٚبرِ اَنہِ ہا نہ اَمہِ پَتہٕ اوس زامٕژ حضرت رُقیہ تٔمۍ تہِ اوٚن ایٖمان حضرت ام کُلثوم أمۍ تہِ اوٚن ایٖمان فاطمہ یعنی یِم زایہِ سارے کورِ نبوتہٕ برٛونٛہٕے بٔلکہِ اَمہِ پَتہٕ زاو حضرت عبداللہ گۄڈنیُک نیٚچوٗ قاسم دوٚیِم کوٗر زایہِ زینب پَتہٕ رُقیہ پَتہٕ ام کُلثوم تَمہِ پَتہٕ زایہِ فاطمہ اور تَمہِ پَتہٕ زاو بیٛاکھ نیٚچوٗ أمسٕے خدیجہ رضی اللہ عنہاہَس ییٚمِس ناو اوس عبداللہ یِم سٲری بَچہِ زایہِ نبوتہٕ برٛونٛہٕے وٕنہِ چھِ ژَتجی ؤری وٲنٛس گژھنَے رسول کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یہِ شٮ۪ن بَچَن ہُنٛد مول بَنیو ییٚمہِ ساتہٕ یہِ شٮ۪ن بَچَن ہُنٛد مول اوس اور اَتھ اَندَر ٲسۍ زٕ نیٚچی تہٕ ژور آسہٕ کورِ اور یُس بوٚڑ نیٚچوٗ اوس سُہ گُزریو دۄیی وُہٕرۍ بعد یۄس یہِ زینب چھِ یعنی یِمو شیو بَچو أنٛدرٕ یِم حضرتِ خدیجہ سٕنٛدِ بَطنہٕ آیہِ یِمو منٛز چھِ شیو بَچو منٛزٕ پانٛژھ بَچہِ پنٛنہِ دٔستہِ مُبارکہٕ دَفن کٔرمٕتۍ حضرتِ رسول کریٖم صلی اللہ علیہ وسلم یعنی پنٛنہِ حیٲتی اَندَر گُزرے خدیجہ سٕنٛدیو شیو بَچو اولادو منٛز پانٛژھ اولاد پنٛنٮ۪ن أچھَن برونٛٹھ کَنۍ رسول کریٖم صلی اللہ علیہ وسلم یۄس حضرتِ زینب گُزرے یہِ ٲس ٲٹھ ہِجری تَمہِ ساتہٕ یَتھ ؤرِیَس منٛز فتح مکہ سَپُد تٔتھۍ ؤرِیَس منٛز گُزرے بٔڑ کوٗر تَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ گُزرے لیٹٕے پَہَم البتہ رُقیہ یۄس دوٚیِم کوٗر ٲس یہِ گُزرے زٕ ہِجری أنٛدرٕ ییٚمہِ ساتہٕ بدرُک مٲدان مۄکلیو ییٚلہِ رسول کریٖم صلی اللہ علیہ وسلم واپَس آیہِ تہٕ گَرٕ وٲتھ یوٚت رُقیہ رضی اللہ تعالیٰ عنہا یۄس عثمان صٲبٕنۍ خانٛدارِنۍ ٲس تٔمۍ دیُت وفات ییٚمہِ دُنیا کٔر دَفن حضرتِ رسول کریٖم صلی اللہ علیہ وسلمو زٕ بَچہِ ٲسِن گۄڈَے دَفن کٔرۍمٕتۍ کُس اَکھ اوسُن کوٚرمُت قاسم تہِ مَکَس أنٛدرٕے دَفن
اور ییٚمہِ ساتہٕ عبداللہ اوس زامُت تٔمِس ٲخری نیٚچوٗ یُس فِلحال خدیٖجاہَس نِش زاو أمۍ وُنہِ اوس سُہ زِندَے سُہ بَچہِ سُہ اوس وٕنہِ دۄدٕے چٮ۪وان ییٚمہِ ساتہٕ نبوت گٔے نٲزِل اور نبوتٕچ اِبتِدا گٔژھتٕے اوس گُزریو سُہ عبداللہ ناوُک بَچہِ تہِ یَتھ اَندَر پان دِژ کُفارِ مَکہو کہِ نعوذ باللہ وۄنۍ ہَسا چھُ عبدتر محمد صلی اللہ علیہ وسلم مطلب مےٚ سۭتۍ نیٚچی سٕے اَکھ گُزریووُس زٮ۪نہٕ پَتَے ؤری ڈۄڈِ وٕرۍ بعد اور وۄنۍ اوسُس یہِ ٲخری پیٖن أمِس خانٛدارنہِ ہُنٛد یہِ عبداللہ یہِ تہِ گوٚو آز مٔرِتھ وۄنۍ چھُنہٕ أمِس پَنُن نیٚچی نسلا کٕہٕنۍ اور یَتھ أمۍ سٕنٛدِس اِسلام کِس شعارَس اِسلام کِس دعوتَس توحیٖد کِس دعوتَس اَتھ تہِ چھُنہٕ وۄنۍ زیادٕ وٲنٛسا کِہیٖنۍ نعوذ باللہ ؤری پانٛژھ شےٚ آسن بیٚیہِ تہٕ اَمہِ پَتہٕ نعوذ باللہ ییٚمہِ دُنیا تشریٖف نی نبی صلی اللہ علیہ وسلم یہِ دیٖن اِسلامَس تہِ گژھِ چھُٹی یہِ اوس اہلہِ مکن ہُنٛد بے وقوٗفان سونٛچ تِمن ہُنٛد یِم شِرکَس پٮ۪ٹھ تُلِتھ روٗدۍ یِم اذیت تکلیٖف دِنَس پٮ۪ٹھ ٲسۍ نبی صلی اللہ تعالیٰ علیہ وسلمَس یعنی مکے شریٖفَس أنٛدرٕے گُزریو ژتجی ییٚمہِ ساتہٕ وٲنٛسَس نبی پاک صلی اللہ علیہ وسلم یعنی نبوت کِس گۄڈنِکسٕے ؤریَس اَندَر یا دوٚیمِس یا ترٛیٚیمِس یا ژوٗرمِس ؤریَس اَندَر تقریٖباً ییٚلہِ عبداللہ گُزریو اور یہِ تہِ چھُ کَتہِ دَفَن پنٛنِسٕے بٲیِس نزدیٖک مزارِ معلاہَس اَندَر دَفَن حضرت عبداللہ رضی اللہ تعالیٰ عنہ تہِ اور اَمہِ پَتہٕ ٲٹھ زٕ ہِجری اَندَر گُزرے دوٚیِم کوٗر رُقیہ تَمہِ پَتہٕ ٲٹھ ہِجری ہِجری اَندَر گُزرے بٔڑ کوٗر زینب اور تَمہِ پَتہٕ نَو ہِجری اَندَر گُزرے حضرت اُمُ کُلثُم یۄس حضرت عثمان سٕنٛز دوٚیِم خانٛدارِنۍ ٲس دۄنوَے خانٛدارِنہِ یِم عثمان سٕنٛز آسہٕ گۄڈٕ اَکھ کوٗر حضرت رُقیہ تَمہِ پَتہٕ بیٛاکھ کوٗر نبی پاکَن ہٕنٛز حضرت صلی اللہ علیہ وسلم حضرت اُمُ کُلثُم یِم دۄنوَے کورِ گُزرے نبی علیہ الصلوۃ والسلام سٕنٛدِ حیٲتی أنٛدرٕے صرف یۄس فاطمہ رضی اللہ عنہا یۄس مطلب ژوٗرِم کوٗر ٲس پانٛژھ بَچہِ وُڑرٲے نبی پاک صلی اللہ علیہ وسلم پنٛنہِ دٔستہِ مُبارکہٕ پنٛنیو أچھو برونٛٹھ کَنۍ اور نبی رحمتہٕ ہٕنٛدۍ ییٚمہِ دُنیا نیرنہٕ پَتہٕ شیٚیہِ ریٚتۍ بعد گٔے حضرت فاطمہ تہِ یہِ مُلاقات کوٚر اِنشاء اللہ با حضرت رسول کریٖم صلی اللہ علیہ وسلم یعنی شیٚیہِ ریٚتۍ بعد گُزرے فاطمہ رضی اللہ عنہا اَوَے ییٚمہِ ساتہٕ مشہوٗر معروٗف سُہ واقع چھُ حضرت عایشہ کَران میٛٲنۍ موج سٲنۍ موج بیان دَپان ییٚمہِ ساتہٕ علالتَس اَندَر ٲسۍ نبی رحمت صلی اللہ علیہ وسلم تَمہِ پَتہٕ اوٚنُکھ فاطمہ دوٚپُکھ ہے تَلہٕ سا فاطمہ أنِن یوٗرۍ سٮ۪ٹھاہ زیادٕ لَکھتہِ جِگر اَتھ اوس یہِ تہِ وجہ وۄنۍ اوس نہٕ کٕہٕنۍ شُریو منٛز خدیٖجہ سٕنٛدیو زِندٕ صرف اوس اَکھ بَچہِ یہِ اوس حضرت فاطمہ أمِس اوس حسن تہِ زامُت أمِس اوس حُسین تہِ زامُت أمِس اوس زینب ناوٕچ کوٗر تہِ وغیرہ رضی اللہ تعالیٰ عنہا عنہُن اجمعیٖن اَمہِ پَتہٕ ییٚلہِ آلو کوٚرہَس تَلہٕ سا یہِ أنِن فاطمہ یوٗرۍ کیٛاہ تھانۍ کوٚرُکھ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس جِسمہِ مُبارکَس ٲس نہٕ تَمہِ ساتہٕ ظٲہری طور سۄ سکت کہِ لوٚت لوٚت اوس کیٛاہ تھانۍ حضرت فاطمہَس وَنان فاطمہَن ووٚد فاطمہَس ووٚد اوٚش أچھو کی لٔج دار اَما پٔہر کھنٛڈ گوٚو دوٚپمَس تَسا یوٗرۍ گُبریٛا بیٚیہِ ووٚنہِ کیٛاہ تھانۍ کَنَس تَل اَمہِ پَتہٕ لوٚگ تبسُم کَرُن یِتھ پٲٹھۍ وۄتھرووُن اوٚش تہِ اور تبسُم لوٚگ کَرُن کیٛاہ حضرت فاطمہ رضی اللہ تعالیٰ عنہا اور پَتہٕ ییٚمہِ ساتہٕ معلوٗم سَپدو کیٛاہ سا گۄڈنٮ۪تھ ووٚنُکھ پنٛنہِ گوٚبرِ دوٚپمَس گُبرا وۄنۍ ہَسا چھُے محمد صلی اللہ علیہ وسلم ییٚمہِ دُنیا نیرَن وول وۄنۍ چھِنہٕ کٔژ تانۍ دۄہٕے چھُ وۄنۍ پَرُن وۄنۍ ہَسا آے وۄنۍ نَسا چھُ مےٚ تہٕ ژےٚ اَندَر زیادٕ وقت گوٚبرا کِہیٖنۍ اوٚکھ لۄکٹہِ جِگر اوس رسول کریٖم صلی اللہ علیہ وسلم زادٕ تہِ فاطمہ تہٕ باقٕے شُرۍ تہِ اور اَمہِ پَتہٕ دَپان عایشہ رضی اللہ تعالیٰ عنہا پَتہٕ ییٚلہِ دوٚیمہِ لَٹہِ کیٛاہ تھانۍ بیٚیہِ ووٚنہَس دوٚپہَس گوٚبرا گۄڈٕ آسٮ۪کھ خانٛدار منٛز ژٕے پَتہٕ واپَس مےٚ نِش چھِنہٕ واجِنۍ یعنی مےٚ آیہِ ییٚمہِ دُنیا نیرنہٕ پَتَے چھُے ژےٚ دٔستی ییٚمہِ دُنیا نیرُن یعنی یہِ گٔے خۄش دوٚپُن مےٚ حظ کَرٕ بیٚیہِ مُلاقات پنٛنِس اَباجانَس سۭتۍ مےٚ کَتھ چھُ دُنیا ضوٚرَتھ مےٚ حظ چھُو تۄہہِ ضوٚرَتھ زَن تہِ مطلب یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یعنی اَمہِ موٗجوٗب کوٚر تبسُم کہِ مےٚ چھَنہٕ زیادٕ وٲنٛسا گُزارٕنۍ نبِیَس وَرٲے پنٛنِس اَباجانَس وَرٲے کِہیٖنۍ اور اَمہِ موٗجوٗب کوٚر مُسکراہٹ تہٕ خوشی اِختیار پنٛنہِ جایہِ فاطمہ رضی اللہ تعالیٰ عنہا تہٕ غرض وَننٕچ کَتھ چھِ مُسلمانو خدیٖجہ رضی اللہ عنہ سۭتۍ سَپُد خاندر اور یِم بَچہِ سَپٕدۍ تَولُد حضرت خدیٖجہ رضی اللہ تعالیٰ عنہَس نِش اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ ٲخری ژَتجی ؤری گژھنَس وٕنہِ زٕ ترٛےٚ ؤری پَرٕ چھِ تقریٖباً 70 ؤری چھِ رسول کریٖمَن ہٕنٛز وٲنٛس بحثتِ محمد صلی اللہ علیہ وآلہ وسلم اَمہِ برونٛہہ گوٚو 35 ؤری اَکھ بیٛاکھ اَکھ واقعہ اَکھ مکے شریٖفَس اَندَر یعنی ییٚمہِ ساتہٕ 35 ؤری اوس عُمرِ مُبارک خانے کعبَس آو سہلاب اَکھ روٗد پیوٚو مکے شریٖفَس اَندَر آو سہلاب خانے کعبَس ووت نۄقصان اور بیٚیہِ آو شخصا اَکھ خانے کعبَس اوس نہٕ چھَت پٮ۪ٹھ کِہیٖنۍ آسان حظ
خانه کعب یہ امرو تہ بیان آمد کرن اس آز کعبۃ اللہ وچن سو چھو مطلب کیوبک شکل اندر سکونل چھو اگر سو برابر سکیر تہ چھن کہین یعنی یہ چوروئی کون چھ برابر آسن سو چھن کعبہ شریف چھن سکیر کہین بلکہ سو چھو یہ صحیح کیوبک شکل اندر یت زطرف تہ یورک زطرف چھ پنہ زیچر کی لحاظ یا لنگ لنگ کی لحاظ برابر تو یورک تمہ خود کم پہم تو اللہ کل حال مگر یل مین تو تہن سردار حضرت ابراہیم علیہ نبینا علیہ السلام کعبہ شریف بنو تم بنو نکونجل کعبہ شریف کہین بلکہ تم بنو یہ پڑھ انگلش الفابیٹ ڈی آسان اے بی سی ڈی اس ڈی الفابیٹ آسان پہ رخ تم پہ زیوٹ کر پہ گولائی سیم اس اچھ شکل اندر کعبۃ اللہ اس ونکس وچن خطیب یتھ ون حجر اسماعیل اس حتیم چھو سو سیمی سرکل نصف سرکل چی شکل اندر کعبس تمہ طرف یم طرف پرنال میزاب رحمت یتھ عام پہ مشہور معروف کے نام سے ون کہ آسمان بارش پیون کھانے گاب چھتس پہ پتہ یم طرف سو نبر نیرن یتھ ون رکنی عراقی تو رکنی شامیس درمیان اس عراق کی سیر سیادان کون امرو جی بیان آمد کرنے اس خانے کعبہ سکون یت حجر اسود لگت سو برابر ایسٹس کن سکون یعنی بلا تشویر پڑے سون قبل ونکس یہ کن کعبہ شریف یت پہ بنائیت کہ کعبہ شریف آفتاب کیو ڈائریکشن حساب کون حساب بنائیت مطلب یل ونکس نا سجدہ کرن اس کرن ویسٹس کن سجدہ یعنی مغربس کن سجدہ جہا کی لحاظ طرف کی لحاظ جل سجدہ یتن کرن سون سجدہ خانے کعبہ کس برابر حجر اسود کس کونس کن گھن یعنی لب کن نی یت پہ برابر حجر اسود سد سد اسی خاص کر یل سب کانٹینٹس اندر نماز پڑھن وول تقریباً اور تر اندر مطلب اشیر یون اس برابر گھن حجر اسود کس کونس کن یس سجدہ اور یت مشہوریت کے لحاظ ون رکنی ہندی رکنی ہندی یعنی ہندی کارنر انڈین کارنر تھی ونس کم لحاظ یہ سا ہندوستان کی سد سدان یہ خانے کعبہ کون یعنی امی سد سدان کعبہ شریف اور یہ اہل عربن نش مشہور تم جہتن ہند ناؤ کران یموی کونوں کے ذریعے کیا تم انڈو عرب مشہور پرون اخ پان ون یہ سا ٹریڈ رودمت تجارت رودمت تم موجود اس ہند اہل عربن نش انتہائی زیادہ مشہور بلکہ تاریخ یم کتھی ہز گواہ کہ یم آج الفابٹس لکھن ایک دو تین چار اس پہ بجے گڑن وجن یا ڈجٹل یہ ڈجٹل ہر حروف دپن یم ہسا اصلی عربی حروف اہل عرب یہ گنتی کرن اختیار اور یس عربی پہ آج لکھن ایک پتہ لکھن اس پہ دو عربی پہ گو اردو عربی من فرق گنتی لکھنے ڈجٹس لکھنس اندر دپن سہ اصل ہندی ڈجٹس مگر پتہ یل انڈو عرب عربس تو ہندوستانس پان ون تجارتی تال میل اس اور ات پہ پہ انسان بجے یور ثقافت یور گھن یور ثقافت یور گھن ات مزا گو یمو رٹ یہند الفاظ حروف ڈجٹکن اور یمو رٹ یمن ہند حروف ڈجٹکن یہ مین ون مراد کہ اس حجر اسود یہ سد سدان کمس کن یقن خانے یقن یہ سا یہ برابر ہند اور تم پہ اس دشر کون یل انسان طواف لاگ سٹارٹ کر کعبہ شریف یس دور تم پہ یل طواف لاگ سٹارٹ کر تم پہ دم کون تک ون رکنی عراقی کیازی عراق ملک عراق تمی سد سدان تم پہ اس تریم کون تک ون رکنی شامی اس شام مثال اردن سیریا فلسطین لبنان سہ تمی تریم کون سد سدان اور اس پتہ ژورم کون تک ون رکنی یمانی یعنی سہ ٹوڈس یمن یمن کی سد سدان تم پہ بی واتن کون نمبر اکس پہ بہرحال اس تریم کون دم تو تریم کون رکنی عراقی تو تریم گو رکنی شامی ات درمیان اس ونکس سہ سیمی سرکل سہ ابتداس اندر امی خانے کعبہ حصہ یعنی سہ برابر سہ گول ارد خانے کعبہ چہ لبہ سی گنڈت اور امی شکل دس ڈی شکل ہند کعبۃ اللہ مگر پتہ یل قریشو منحصر امہ سات کعبہ شریف گئی یت گو وی سہلاب کھوت وغیرہ وغیرہ پریشانی گئی اور چھت اس کعبہ شریف کہین آس اتھ پہ ونکس چھت بلکہ تاریخ لکھن بعض اوقات دون دون ٹھاو جو سہ پیٹ کعبہ شریف اندر اچھا
وارٕ مٔلی گژھِ تِمن بازو گرٕ کیٛاہ لیٚدُت برونٛٹھ تصور اکھ کٲشرین دَپان نہ حظ تورٕ اوس کٲشُر پھلٲنۍ یوت ژامُت تٔمِس پیوٚو کھۄرنٹ پٮ۪ٹھ تالہِ تانۍ گۄڈٕ پھمب لاگُن خبر تۄہہِ چھُوا بوٗزمُت یہِ ییٚلہِ أسۍ لۄکٕٹۍ پَنٕنۍ لۄکٕٹۍ چارَن تَن ٲسۍ دَپان ٲسۍ تور چھُنہٕ کٕہٕنۍ ژامتُے نہ اربُکُے تہٕ نہ اجمُکُے تور چھُ ژامُت کُس تانۍ اَکوے کٲشُر تٔمِس چھُ کھۄرنٹ پٮ۪ٹھ تالہِ تانۍ گۄڈٕ پھمب لوگمُت گۄڈٕ چھُکھ تھوٚمُت کٔژَن دۄہَن آبَس اَنٛدر یِم چھِ ٹر کَتھ حظ خانے کعبَس اَنٛدر ہیٚکہِ یہِ بدماش اِنسان تہِ دٲخل گٔژھِتھ وَٹِس گژھِ نہٕ تَتہِ کِہیٖنۍ کیٛازِ یہِ چھُ رۄبَن تھوٚمُت یَلہٕ کعبَے شریٖفَس اَنٛدر ہیٚکہِ بدکار اِنسان وٕنکیٚس تہِ أنٛدرٕ کَنۍ نٮ۪ماز پٔرِتھ کعبَے شریٖفٕچ أنٛدرٕے چھُنہٕ کَتھ کَران اور ہیٚکہِ صالح تہِ دٲخل گٔژھِتھ ہے اِنکا دَپہِ یُس کعبَے شریٖفَس منٛز ژاو أمِس چھِ جنتی سٹِفِکیٹ ییٚمِس خانے کعبَس اَنٛدر دِژُکھ نہٕ اَژنہٕ کِہیٖنۍ تہٕ یہِ ہسا چھُ پنٛنیو شکلہِ گۄناہگار تہٕ أمِس چھُنہٕ ییٚتہِ اٮ۪نٹرٛی تہٕ تَتہِ تہِ کَتہِ آسہِ اٮ۪نٹرٛی یہِ چھُنہٕ تِمن کَتھن پٮ۪ٹھ یہِ چھُ اکھ ضوٚرَتھ اَتھ آسان پٔزی پٲٹھۍ ٹھیٖک گورمٮ۪نٛٹ کَرِ نہٕ سارنٕے ایلو کَرُن تیٚلہِ گژھِ تَتہِ مطلب جمع گڑھ تَتہِ گژھِ حالات تَمہِ اَندازٕ خراب مگر کعبَے شریٖفَس اَنٛدر چھُ اِنسان اَگرَے بے وضوٗ تہِ اَژِ نہ مِثال دَپٮ۪تھ حظ یہِ گژھِ بے وضوٗ اَنٛدر سۭتۍ وۄٹٕچ تہِ وۄٹٕچ گژھِ نہٕ کیٚنٛہہ اَصٕل پٲٹھۍ ییٚلہِ بدماش تور ژایہِ ژوٗر تور ژایہِ بٔلکہِ وَننُک مُراد چھُ کعبَے شریٖفَس گٔے ژوٗر اَمہِ ساتہٕ خزانَس سہلاب تہِ آو کُس تانۍ ژوٗر ژاو یُس کعبَس أنٛدرٕ کَنۍ خزانہٕ اوس تٔمۍ نیوٗ ژوٗرِ کعبَے شریٖفُک خزانہٕ خانے شریٖف خانے کعبٕکۍ ہدایا تَمہِ پَتہٕ دوٚپ اہلِ عربو دوٚپُکھ ہے یَتھ ٲسۍ ضروٗری تدورُک سوٗزُن خانے کعبَس منٛز ٲسۍ سۄنہٕ سٕنٛدۍ چیٖز اور یِم نی یِمو ژوٗرِ تَتھ منٛز آسہٕ مورتی تہِ کیٚنٛہہ تَتھ منٛز آسہٕ سۄنہٕ سٕنٛز تلوارٕے تہِ کیٚنٛہہ یِم ہدیہ آسہٕ آمژٕ مِثال تَمہِ پنٛنہِ وقتہٕ زمانہٕ کِنۍ حظ کَتھ کعبَے شریٖفَس اور کوٚر یِمو فٲصلہٕ دوٚپُکھ ہے أسۍ ہسا کَرو کعبَے شریٖف مُنحدِم اور گۄڈٕنٮ۪تھ ہسا بَناوو أسۍ نوٚو کعبَے شریٖف وۄنۍ تاکہِ تعمیٖر کَرو ٹھیٖک بیٚیہِ گژھو پٮ۪ٹھٕ چھتا وَتا یُس بنٛد تہٕ ژوٗر ہیٚکہِ اَنٛدر گٔژھِتھ بہرحال ییٚمہِ ساتہٕ کعبَے شریٖفَس نوٚو وۄنۍ تعمیٖر کوٚرُکھ مگر یِمو ہیوٚک نہٕ واپَس ڈی شکلہِ ہن بَنٲیِتھ کینٛہہ یِمو تھوٚو ژُکوٗنٛجَل شکلہِ اَنٛدر کعبہٕ عیٖذ ہن تھوٚوُکھ پَتہٕ حدوٗد گٔنٛڈِتھ کیٛازِ یُس اَمہِ ساتہٕ بحری جہاز آو یُس روٗمُک جہاز جِدہ کِس ساحلَس پٮ۪ٹھ خراب اوس سَپُدمُت پھُٹمُت اوس اور تَتھ ٲس اعلیٰ قٕسمٕچ لٔکٕر لٲگِتھ سیٚودُے کَتھا یُس سَمنٛدری جہازٕ بَنان چھُ یہِ چھُنہٕ بَنان کِکَر لٔکرِ تہٕ یہِ ہسا یہِ کاڑِ لٔکرِ کیٚنٛہہ اَمہِ خٲطرٕ چھِ آسان اعلیٰ دِودار یا وَٹ ایٚوَر ؤنۍ تو پَنٕنٮ۪ن پَنٕنٮ۪ن مَمالکَن اَنٛدر آسان دوٚپُکھ ہے چھُنہ صلاح یِہوٚے لٔکٕر کَرو أسۍ کعبَے شریٖف خٲطرٕ اِستعمال یہِ چھِ تھدِ کھۄتہٕ تھٔد لٔکٕر چوٗنٛکہِ مَکَے شریٖفَس منٛز چھُنہٕ جنٛگلا وَنٛگلا تیُتھ کیٚنٛہہ دَپان أسۍ اَنو پَنٕنہِ جنٛگلٕچ لٔکٕر دوٚپُکھ أسۍ اَنو اَتی یُس جہاز بحری خراب چھُ گوٚمُت جِدہَس اَنٛدر اَتی پٮ۪ٹھ اَنو تَمِچ لٔکٕر تِمَن ہٮ۪مو مٔلۍ اور سُہ لاگو کعبَس دوٚپُکھ مگر حلال پونٛسہٕ ہسا چھی تیٖتیٛاہ جمع اَسہِ ہسا چھِ سوٗدٕ پونٛسہٕ اَسہِ چھِ ڈکہِ مطلب تِم پونٛسہٕ یِم نہٕ حلال یِہُنٛد ذہن تہِ اوس تصوُر کران کِہیٖنۍ دوٚپُکھ ہے وۄنۍ کیٛاہ کرو دوٚپُکھ تیٚلہِ کرو کعبَے شریٖفَس یہِ گول ہن تھاوو یَلَے أسۍ کرو ژُکوٗنٛجَل اَنٛدازٕچ یوت ہن بنٛد یُس نہ وٕنکیٚس کعبَے شریٖفٕچ پَنٕنۍ شکل چھِ وٕنکیٚنَس اور یِہوٚے چھِ تَمہِ ساتہٕ قُریشو أمِس یہِ شکل اِختیار دِژمٕژ نَتہٕ یُس سُہ حتیٖم چھُ سیمِس سٔرکٕل چھُ سُہ ہن چھُ نَتہٕ کعبَے شریٖفُک أنٛدرِم حِصہٕ اَوَے چھُ وَننہٕ یِوان کہِ ییٚمہِ حتیٖمَس منٛز نِمازا پٔر نفل نِمازا وغیرہ تٔمۍ پٔر زَن تہِ کعبَس اَنٛدر نہ تٔمۍ پٔر کعبَس اَنٛدر نٮ۪ماز یِم کانٛہہ دَپہِ تٔمۍ پٔر زَن تہِ کعبَس اَنٛدر مانا گوٚو یعنی یہِ چھُ اِکوَلَن ٹُو کعبَے نہ اِکوَلَن ٹُو کعبنہٕ کیٛاہ یہِ چھُ 100% کعبُک چھُ سُہ ییٚمۍ شخصَن حتیٖمَس منٛز نٮ۪ماز پٔرمٕژ چھُ تٔمۍ پٔر کعبَس اَنٛدر نٮ۪ماز البتہ یۄس وٕنکیٚس تحدیٖد چھِ کعبَے شریٖفٕچ بنچی کہِ لِحاظٕ تَتٮ۪ن پٔر نہٕ کیٚنٛہہ تٔمۍ پٔر حدوٗدی حتیٖمَس منٛز نٮ۪ماز تہٕ وَننُک مُراد چھُ اَمہِ پَتہٕ ییٚمہِ ساتہٕ کعبَے شریٖفُک تعمیٖر گوٚو بیٚیہِ تَیار مگر اَمہِ پَتہٕ گٔے لَڑٲے پٲدٕ دوٚپُکھ گٔے اَسہِ اَمِچ اِمپارٹنٛٹ کٔنۍ اَکھ چھِ حجرت الحجر الاسود الحجر الاسود کِرٛہِنۍ کٔنۍ دوٚپُکھ گٔے یہِ کُس کَرِ اَتھ أنٛدر نَسٕب یِم اَتِکۍ مُختٔلِف قبیٖلہٕ وٲلۍ ٲسۍ أکۍ قبیٖلہٕ وٲلۍ دوٚپ دوٚپُن سون سردار گژھِ کَرٕنۍ سۄے چھِ تیٚلہِ سانہِ قبیٖلٕچ عزت ہوٚمہِ دۄہ قبیٖل وٲلۍ دوٚپُن نہ حظ أسۍ ہوٚمہِ دۄہ مخزوٗمی وٲلۍ ہوٚمہِ دۄہ مخدوٗم وٲلۍ قُریشو کِنانو مُختٔلِف خزا والیو تِمو دوٚپ سون قبیٖل گژھِ نصب کَرُن گٔے لَڑٲے ژورَن دۄہَن یا پانٛژَن دۄہَن چھِ اِختِلٲفی حالات جنٛگَس پٮ۪ٹھ وٲژ نوبت پانٛژھ تٕرٛہ وُہُر چھِ نبی صلی اللہ علیہ وسلم ابوٗ اُمیہ ابن المغیرہ المخزوٗمی شخصا اَکھ اوس معمر أمِس ٲسۍ عزت کَران اہلِ عرب اہلہِ مکہ یِہوٚے آو دوٚپمَس ہے تَس ژٕ ہیٚکہِ کیٚنٛہہ فٲصلہ دوٚپنہٕ گٔے مےٚ آو دٮ۪ماغَس منٛز اَکھ چیٖز گٔژھِو سٲری گَرٕ صُبحن یُس فجرٕ مطلب ساروی کھۄتہٕ گۄڈٕ آسہِ نہ حدوٗدِ یَتھ خانے کعبہٕ کِس صحنَس اَنٛدر خانے کعبہٕ کِس لَبہِ نزدیٖک یُس صُبحن آسہِ ووتمُت
ساری کھت گڑ یہ سو ون تی کرو سو پانے گئی لگایا سوئی لگائی سو ون کی فیصلہ کرو رت فیصلہ تی کرو اختیار دوبک یہ بہترین ابو امیہ ابن المغیرہ المخزومی ناؤ شکر دوبک حضرت چون وانو یہ ون تی کرو صبح یم سات لوگ گئی اما اچھ جوانا اندر کن آلریڈی بہت باقی بڑوں کو تو بہو آم امن نندری کر خاص راتس سو حضرت محمد صلی اللہ علیہ وسلم یل ون لوکو وچن دبک ہادا امین ردینا ردینا و ہادا محمد دبک یہ روز امس گوبر سندس امس جوان سندس حوصلس پہ کیا یہ عام جوانا کہ یہ محمد یہ امین یہ صادق یہ عادل یہ انصاف کرن وول بچہ انصاف کرن وول جوان اور طلب رضا نبی پاکو کیا ون طلب رضا دونوں تل سر چادر ہن انک چادر اور فوضع الحجر وسطہ این حجر اسود تھوڑے منزس ات کمل ات چادر اور و طلب من رؤساء القبائل المتنازعين یم تنازع کرن ول قبیل زٹھ اس دوبن تل سر تل سری یو یوڑ اور ام بدل سری آئی یم چ نفر دو دوبک تل سر کری سری ات این دے چاری وہ نفر چادر تھپ اور سوری ات کمل وار وار تلتن ون چھ سری ات اندر شامل دبن مے تھپ کرم سم تھپ کرم ام بدل حجر اسود کس تت پوائنٹس پہ تم سر نصب اس کریں ام پت تج پنہ دستی مبارک محمد پانچ تر وہر ام جوانن صلی اللہ علیہ وسلم اور کر نصب تتن ساری گیت پہ روز اور ساری قبیل وول خوش دبک حد لڑائی مکلے مے پنہ جائے کہ مے کعبہ شریف کس حجر اسود نصب کرنے خاطر توت تان گئی تھپ کرم ہجت ہجت ہجی ساری خوش تو بہرحال ام پت گئی بی زوری ستر وہر ووت رسول کریم صلی اللہ علیہ وسلم اہندس مزاجس اندر آئی قدرے تبدیل کیا مزاجس اندر فحبب الیہ الخلاء یمن گو خلوکس مز روزن پسند یم چن مکس ات بازارن اندر چرگیشس اندر پسندی کرن جو دنی مس کھرن یتی بھو کیا جو اس کھرنس اندر اسباب تر چیز ہے ایم بعد اس خدیجہ سیت کتھ کر درس ہے بکس ہے ہوت یت جبل مشہور معروف چھ غاری ہرا اس جبل ثور چھ ثور نہ کی یت جبل النور چھ ون جبل النور جبل النور دوس عرب نش گنڈ تو واریا زمانے کی دین بیٹھنا جبل نور نور پہاڑ اس ناؤ چھ تھومت ات پہاڑس اندر چھ تاپس پیٹ گوفیانا اخ یت ون چھ یون ہرا ہرا استت ناؤ اور غار منا گئی گوف کیو غارو ہرا ہرہج گار ایم پت چھ نبی پاک صلی اللہ علیہ وسلم ات گارس اندر اچن یہ ہفتہ دون ہفتن اتی بہن ست کارن مکئی ٹوٹ سوت وٹ ایور کیا اس تیون غذا بالخصوص وشکی وغیرہ اور واریاں دور بی تریش کارن حس بھی ضرورت کی لحاظ اور ونکس تیل انسان توت کھسن چونکہ تھزرس پہ چھ گرم آس باوجود تک ٹھنڈی آ مطلب ہو لہر پکن اور بیس سائے تمہ طرف سبحان اللہ یت ون پن لحاظ کھوڑارس سو گو گرمی مجھے کھوڑار طرف گوف آن افسوس اور حکمت کیا تر ونکس کی چونکہ ونس مسجد الحرام اند تھز تعمیر بلڈنگ گئی مینار کھتیا مسجد حرام کی بذات گو ٹور پور تھزرس اندھ لحاظ تمہ لحاظ کعبہ شریف ونکس گاڑی ہراس تر بہت نظر گھن کی مگر یم سات امی انداز تیچا تھز اس پہ گئی آمت بلڈنگ بنانے کہین گاری ہراس اندر یم سات بہن اس نبی پاک صلی اللہ علیہ وسلم زمانے اس ابتدائی کتھا یہ آج برو پنچہ وری کی کتھ حجر گاری ہراس اندر اس بہن ات سیود کعبہ شریف ہت فیصد ات مطلب سم طرف حجر اسود مسجد خانہ کعبہ اکن نبی علیہ السلام وسلم اس ترین کامین خاطر اور کھسن تمہ موجود اخ اس دوری کعبہ شریف نظار تلن کعبہ شریف نظار چمرات اکن وچن اور ام پتہ دلس اچھن پن تراوت دون کعبہ شریف کی زیارت سی اما سوال ایک نزدیک پہ زیادہ تراوت کن یوتا دور 3 کلومیٹر ایئر ڈسٹنس باوجود کی گھس تیوتہ یل نزدیک اس رسول کریم صلی اللہ علیہ وسلم تک این پوتے نبی پاکس اس انتہائی زیادہ کھرن یہ شرکیات قسم نبی پاکو چھ صلی اللہ علیہ وسلم زانہ کہ پنہ ابتدائی زندگی اندر یعنی نوبت برو کہ زانہ تہ کنس پتلس سجدہ کورمت کنس پتلس پھشا دتمت پتہ دیا بتس پھشا اہند ناو قربان کورمت اہند قسم چمت یمن اس کھرن یم چیز اور یل ترے وری نوبت بروٹ اس وی 17 وری اس عمر مبارک ام سات گو زیادہ دلس اندر پریشانی یم لحاظ پود کہ مے ہسا چھ کھرن یمن پتن کن دیون وچھ اور ونیل کعبہ شریفس
وشنو خاطر تم گاری ہرا اس کسن چونکہ یم لکڑی لکڑی یم پتل اس کعبہ شریف اس اندین دور اس نیم یہ کیا 3 کلو میٹر ڈسٹنس میں اچھی ون تم پینٹ پینٹ کی مگر کعبہ شریف اس بڑ مجسم اس بذات کو سو سیون دوری اتھی اور یمن اس آسن ڈائریکٹ ویژن کعبہ شریف اس پہ نمبر 1 نمبر 2 اتھی اس عبادت کرن تتھے پڑ اس پہ ابراہیمی تو طریق اس آسن اور تریم تو لاسٹ کس مقصد اس یہ اس اللہ تعالی سن خالق سن اخ تصور دماغ میں پود کرن گور کھوج کرنے دنیا اس پٹن پہاڑن پہ انسانیت اس پہ مرنس پہ یم انبیاء کرام صاحب کی وہ بوجھ بھی دس اسماعیل چھ پیغمبر ابراہیم چھ پیغمبر آمی حج طریق وغیرہ اس اس پہ اس گور کھوج کرن تمن نسا ہن بڑی ابراہیم صاحب اسماعیل صاحب علیہ الصلوۃ والسلام ان کرمس اس اور یہ اس یمن تریوری برو یعنی تریوری چھ زندگی بسر کرمس اکثر ایام پنن رتن ہز ترین ورین گاری ہراس اندر رسول کریم صلی اللہ علیہ وسلم یونوس بی پن گھر دون دونوس بیون بیوس پن زادر اتس کیت کیسا چن کد تل بی ایک گاری ہز اندر بیون اور اس پد وایو سلسل اتی سرچ نوزل گو اس نئی اتوا نئی جو انشاءاللہ بی اللہ بیان کر اور ات پر چھ رسول کریم صلی اللہ علیہ وسلم سن ابتدائی دور اس نبوت برو دور اس عزت دور مقام کو دور نبوت برو تہ گزرمت مقع شریف اندر اللہ تعالیٰ دین دین اس امس نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہند محبت کرن پید اور سن زیو تین تر صلوات تو سلام امس ٹوٹس نبی صلی اللہ علیہ وسلم پہ یہ بوز سوزنس اندر بیس ربس کن دعا کرن کہ ربا مے تو اس ہاؤ دیدار یہند خواب حضرت رسول کریم صلی اللہ علیہ وسلم ربا اور اس کر جی اہندس شفاعتس سفارش با امید تھی امیدوار کر محشر کس میدانس اندر حوض کوثرش تریش کرز نصیبس اس حضرت رسول کریم صلی اللہ علیہ وسلم دست مبارک اور ربا یہندی ہمسائے بنائز اس فردوس العلیٰ اندر اور پن دیدار کرز نصیبس بارک اللہ لی ولکم بالقرآن العظیم ونفعنی ویاکم بما فیہ من الآیات و ذکر الحکیم اقول ما تسمعون واستغفر اللہ لی ولکم ولسائر المسلمین فاستغفروه انہ هو الغفور الرحیم